اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچوں، السلام علیکم۔ بچوں، آج ہم پڑھیں گے کشمیری 7تھ کلاس کا۔ کل ہم نے پڑھا تھا کانبل۔ کانبل، ہاں، آج ہم پڑھیں گے کانبل کے درجے۔ کانبل کے کتنے درجے ہیں؟ کانبل کے پانچ درجے ہیں۔ جاوید احمد۔ اَتھ منٛز اوس اَکھ لٔڑکہٕ، أمِس اوس ناو جاوید احمد۔ اَتھ منٛز چھِ لٔڑکہٕ تہٕ بیٚیہِ ماسٹر جی۔ أمِس لٔڑکَس چھُ ناو جاوید احمد۔ سر، اَمہِ بٮ۪مارِ ہٕنٛدۍ بیٚیہِ درجہٕ کٕم چھِ؟ یُس یہِ جاوید احمد چھُ، یہِ چھُ وَنان أمِس ماسٹر جِیَس کہِ اَمہِ بٮ۪مارِ ہٕنٛدۍ بیٚیہِ درجہٕ کٕم چھِ؟ اوٚتام ووٚنمو مےٚ تۄہہِ، اَتھ بٮ۪مارِ چھِ پانٛژھ درجہٕ۔ ماسٹر جی، بوز سا گوٚبرا، گۄڈٕنِکِس درجَس چھِ وَنان ہیپیٹایٹ اے۔ یُس گۄڈٕنیُک درجہٕ چھُ اَتھ کانٛبلہِ، اَتھ چھِ وَنان ہیپیٹایٹ اے۔ یہِ بٮ۪مٲرۍ چھِ اَکہِ نِکہِ جراثیٖم سۭتۍ لاگ۔ یُس یہِ بٮ۪مٲرۍ چھِ، یہِ چھِ اَکھ نِکۍ جراثیٖم سۭتۍ لاران۔ اَکھ أکۍ سُنٛد موٚنٛڈمُت تہٕ ژھوٚٹ کھٮ۪نہٕ سۭتۍ۔ اگر اَکھ أکۍ سُنٛد ژھوٚٹ کھٮ۪مو، تَمہِ سۭتۍ تہِ۔ مٲدان نیرنہٕ پَتہٕ اَتھٕ تہٕ بُتھ تہٕ وارٕ پٲٹھۍ نہ چھَلنہٕ سۭتۍ۔ ییٚلہِ أسۍ مٲدان کُن چھِ نیران، پَتہٕ تورٕ چھِ یِوان، پَتہٕ اگر نہٕ أسۍ اَتھٕ بُتھ وارٕ چھَلو کینٛہہ، تَمہِ سۭتۍ تہِ چھِ یہِ لاران۔ گنٛدٕ تہٕ پاکوَنے آب چٮ۪نہٕ سۭتۍ تہِ چھِ یہِ بٮ۪مٲرۍ نَوان تہِ تہٕ پھٔہلان تہِ۔ اگر أسۍ پاک کھٮ۪مو نہٕ کینٛہہ، بیٚیہِ گرٛٮ۪کوَنے ترٛیش چٮ۪مو نہٕ، گرٛٮ۪کوَنے ترٛیش چٮ۪مو، تَمہِ سۭتۍ تہِ چھِ یہِ بٮ۪مٲرۍ نَوان، بیٚیہِ تہِ چھِ پھٔہلان۔ سجاد احمد، سجاد احمد چھُ اَتھ منٛز بیٛاکھ لٔڑکہٕ۔ جناب، اَمہِ بٮ۪مارِ ہُنٛد دوٚیِم درجہٕ کُس چھُ؟ یہِ چھُ وَنان ماسٹر جِیَس کہِ اَمہِ بٮ۪مارِ ہُنٛد دوٚیِم درجہٕ کُس چھُ؟ ماسٹر جی، اَتھ چھِ وَنان ہیپیٹایٹ بی۔ یُس اَتھ دوٚیِم درجہٕ چھُ، اَتھ چھِ وَنان ہیپیٹایٹ بی۔ یہِ کانٛبل چھِ اَکہِ جراثیٖم سۭتۍ، یُس زایہِ شُرٮ۪ن پنٛنہِ لد ماجہِ نِش۔ یُس زایہِ شُرٮ۪ن، اگر کٲنٛسہِ پنٛنہِ ماجہِ نِش، کٲنٛسہِ ہٕنٛز موج، تٔمِس آسہِ کینٛہہ لاگ، تَس نِش تہٕ بَڑٮ۪ن شُرٮ۪ن خوٗن بَرنٕکۍ ذٔریعہٕ یا لاگہِ لد اِنجَکشَن سٕژیو سۭتۍ۔ بَڑٮ۪ن شُرٮ۪ن ییٚلہِ خوٗن کہِ بَرنہٕ ذٔریعہٕ اگر آسہِ لاگہِ لد اِنجَکشَنٕچ سٕژیو سۭتۍ یا بدنہٕ کِس کُنہِ حِصَس نقشہٕ کھننہٕ سۭتۍ، یا کُنہِ جایہِ اگر کینٛہہ چھِ پنٛنِس حِصَس کینٛہہ نقشہٕ کھنان، سۭتۍ چھِ یہِ لٲرِتھ ہٮ۪کان، تَمہِ سۭتۍ چھِ یہِ ہٮ۪کان لٲرِتھ۔ کُنہِ ساتہٕ چھِ آسان اِنجَکشَن کَرُن یا بیٚیہِ کینٛہہ، تَمہِ سۭتۍ چھِ ہٮ۪کان یہِ لٲرِتھ۔ اگر یہِ بٮ۪مٲرۍ واریاہَس کالَس روزِ، کرٛیٚہن ماز تہِ چھِ گژھان، کرٛیٚہن مازَس ہٮ۪کہِ کٮ۪نسَر گٔژھِتھ۔ اگر یہِ بٮ۪مٲرۍ واریاہَس کالَس روزِ، تیٚلہِ چھِ ہٮ۪کان اَمہِ سۭتۍ یَتھ کرٛیٚہن مازَس کٮ۪نسَر گٔژھِتھ۔ جاوید احمد، اَمہِ بٮ۪مارِ نِش کِتھ کٔنۍ ہٮ۪کو أسۍ بٔچِتھ؟ یُس جاوید احمد چھُ، یہِ چھُ وَنان ماسٹر جِیَس کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کو اَمہِ سۭتۍ بٔچِتھ۔ ماسٹر جی، ژٮ۪تَس گژھِ تھاوُن زِ صفٲیی تہٕ پاکیٖزگی، شوٗزگی چھِ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹھ۔ یاد گژھِ تھاوُن کہِ صفٲیی، اگر صفٲیی آسہِ، پاکیٖزگی آسہِ تہٕ شوٗژ آسہِ اِنسان، یہِ چھِ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹھ، یہِ چھِ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روکان۔ وۄنۍ گوٚو، اَمہِ بٮ۪مارِ نِش بچنُک بہتریٖن طریٖقہٕ چھُ اَمیُک اِنجَکشَن کرناوُن۔ وۄنۍ گوٚو، ییٚمہِ بٮ۪مارِ نِش، کانٛبلہِ بٮ۪مارِ نِش بچنہٕ خٲطرٕ چھِ کانٛہہ بہتریٖن اِنجَکشَن کرناوُن۔ کم وٲنٛسہِ ہٕنٛدِس شُرِس گژھِ برٛونٛٹھَے یِم اِنجَکشَن کرناوٕنۍ۔ یِم لۄکٕٹۍ شُرۍ آسَن، تِمَن گژھن برٛونٛٹھَے یِم اِنجَکشَن کرناوٕنۍ۔ گۄڈٕنیُک اِنجَکشَن چھُ شُرِس زایہِ وِزِ، زٮ۪نہٕ وِزِ یِوان کرنہٕ۔ یُس گۄڈٕنیُک اِنجَکشَن چھُ، یہِ چھُ شُرِس زٮ۪نہٕ وِزِ یِوان کرنہٕ۔ دوٚیِم گژھِ 2 رٮ۪تَن منٛز دِنہٕ یُن۔ دوٚیِم گژھِ 2 رٮ۪تَن منٛز کرناوُن، ییٚلہِ 2 رٮ۪تَن ہُنٛد شُر آسہِ، تہٕ ترٛیٚیِم گژھِ 6 رٮ۪تَن ہٕنٛدِ وٲنٛسہِ منٛز دِنہٕ یُن۔ ترٛیٚیِم گژھِ، ییٚلہِ 6 رٮ۪تَن ہُنٛد گژھِ شُر، أتی گژھِ تٔمِس اِنجَکشَن کَرُن۔ اِنجَکشَن چھِ پرٛٮ۪تھ جایہِ دٔستِیاب۔ یِم اِنجَکشَن چھِ پرٛٮ۪تھ جایہِ دٔستِیاب۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، اَسہِ چھُ شُرٮ۪ن ترٛاوٕنۍ ڈرٛاپَس۔ مَکھَن لال، ییٚمہِ بٮ۪مارِ ہُنٛد ترٛیٚیِم درجہٕ کیٛاہ چھِ؟ مَکھَن لال چھِ وَنان ماسٹر جِیَس، یہِ تہِ چھِ اَکھ لٔڑکہٕ، یہِ چھِ وَنان أمِس ماسٹر جِیَس، اَمہِ بٮ۪مارِ ہُنٛد ترٛیٚیِم درجہٕ کیٛاہ چھِ؟ ماسٹر جی، یہِ بٮ۪مٲرۍ تہِ چھِ اَکہِ جراثیٖم سۭتۍ لاران۔ یُس یہِ بٮ۪مٲرۍ چھِ ترٛیٚیِم درجہٕ، یہِ تہِ چھِ أکۍ جراثیٖم سۭتۍ لاران۔ اَتھ چھِ وَنان ہیپیٹایٹس سی، اَتھ چھِ أسۍ وَنان ہیپیٹایٹس سی، بلکہِ اَمہِ بٮ۪مارِ ہُنٛد ژوٗرِم درجہٕ چھُ ہیپیٹایٹ ڈی۔ ژوٗرِم درجَس چھِ وَنان أسۍ ہیپیٹایٹ ڈی۔ تہٕ پوٗنٛژمِس درجَس چھِ وَنان ہیپیٹایٹ ای۔ پوٗنٛژمِس درجَس چھِ وَنان ہیپیٹایٹ ای۔ یِم سٲری بٮ۪مارِ چھِ لاگہِ دار۔ یِم سارے بٮ۪مارِ چھِ لاگہِ دار۔ یِم تہِ چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ لاران۔ اگر أسۍ خراب آب چھِ چٮ۪وان، موٚکُر آب چھِ چٮ۪وان، تَمے سۭتۍ چھِ یِم لاران۔ یِمَن بٮ۪مارٮ۪ن روٚٹھ کرنہٕ خٲطرٕ چھُنہٕ وٕنہِ کانٛہہ اِنجَکشَن درٛامُت۔ یِمَن بٮ۪مارٮ۪ن روکنہٕ خٲطرٕ چھُنہٕ وٕنہِ کانٛہہ اِنجَکشَن درٛامُت۔ جاوید احمد: ماسٹر جی، ییٚلہِ نہٕ وٕنہِ کانٛہہ اِنجَکشَن یِمَن بٮ۪مارٮ۪ن ہُنٛد علاج خٲطرٕ درٛامُت چھُنہٕ، تیٚلہِ کیٛاہ زَن کَرو أسۍ؟ یُس یہِ جاوید احمد چھُ، یہِ چھُ وَنان ماسٹر جیَس، ییٚلہِ نہٕ وٕنہِ کانٛہہ اِنجَکشَن ییٚمہِ بٮ۪مارِ خٲطرٕ درٛامُت چھُ، تیٚلہِ کیٛاہ کَرو أسۍ؟ ماسٹر جی چھِ وَنان یِمَن، وٕچھ سا گوٚبرا، تُہۍ کٔرِو احتیاط، گَرٕ تھٲیِو صاف تہٕ پَنُن اوٚنٛد پوٚک تھٲیِو صاف۔ دَپان چھُکھ، تُہۍ کٔرِو احتیاط، گَرٕ تھٲیِو صاف، پَنُن اوٚنٛد پوٚک تھٲیِو صاف۔ ہمیشہِ چیٚیِو گرٛٮ۪کنٲوِتھ ترٛیش، ہمیشہِ چیٚیِو تُہۍ گرٛٮ۪کنٲوِتھ ترٛیش۔ ڈاکٹر صٲبَس نِش ٲسِو مشوَرٕ کران حٲصِل۔ دَپان چھُکھ، ڈاکٹر صٲبَس نِش ٲسِو کران مشوَرٕ حٲصِل۔ ورزش ٲسِو کران، ورزش تہِ چھِ کرٕنۍ۔ رٕتۍ اخلاق ٲسِو ورتاوان۔ اَکھ أکِس سۭتۍ گژھن رٕتۍ اخلاق ورتاوٕنۍ۔ کامبل بٮ۪مارِ سُنٛد ژھوٚٹ مہٕ کھیٚیِو۔ کامبل بٮ۪مٲرۍ یُس آسہِ، تٔمۍ سُنٛد ژھوٚٹ مہٕ کھیٚیِو۔ نم ٲسِو کاسان، نم تہِ ٲسِو کاسان۔ وۄنۍ گوٚو، بٮ۪مارَس اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھَنہٕ یہِ بٮ۪مٲرۍ لاران۔ وۄنۍ گوٚو، یہِ بٮ۪مارَس اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھَنہٕ یہِ بٮ۪مٲرۍ لاران کینٛہہ، کامبل بٮ۪مٲرۍ۔ شُکریہ۔